اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس کیٛاہ سا چھُ گوٚبرو؟ فرسٹ، سیکنڈ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ گوٚبرو 2/9۔ 2/9/2020۔ ٹاپک چھُ گرٛنٛد، یہِ چھُ تۄہہِ چوٗنٛکہِ پٔرمٕژ۔ 1 پٮ۪ٹھ 20 تام پٔروٕ گۄڈٕ یَتھ، اَمہِ پَتہٕ پٔروٕ 20 پٮ۪ٹھٕ 40 تامَتھ۔ آز چھِ اَسہِ گوٚبرو پَرٕنۍ یہِ 40 پٮ۪ٹھٕ 60 تام۔ یِتھَے پٲٹھۍ تھٲیِو پوٗرٕ ذہن یوکُن۔ یہِ کیٛاہ سا گوٚو گوٚبرو؟ گۄڈنیُک 41۔ شاباش۔ صاف صاف گژھِ لیکھُن۔ 42، 43، 44، 45، 46۔ سمجھ چھُوا یِوان؟ شاباش، تُہۍ چھِو اَصٕل بَچہٕ۔ 47، 48، 49، 50۔ سمجھ آو اَتھ تامَتھ؟ شاباش۔ اَتہِ پٮ۪ٹھ کیٛاہ چھُ گوٚبرو؟ 51، 52، 53، 54، 55، 56، 57، 58، 59۔ یہِ کیٛاہ سا گوٚو؟ 60 لاسٹَس پٮ۪ٹھ۔ یہِ تھٲیزیو پوٗرٕ ذہنَس منٛز، صاف صاف گژھِ لیکھُن، بیٚیہِ گژھِ کَرُن یاد۔